کہ اگرچہ سٲنۍ جذبات سٮ۪ٹھاہ مجروٗش کہِ ماہِ رمضان کِس یَتھ ٲخری ہفتَس منٛز شبِ قدر ٲس، جُمعتُل وِدا اوس، عیٖد ٲس، یِم ٲسۍ تِم عیام یَتھ منٛز اجتِمٲعی توبہ استغفار چھُ یِوان کَرنہٕ، منٛگہٕ منٛگ چھِ یِوان کَرنہٕ، آہُزٲری چھِ یِوان کَرنہٕ، تہٕ اِنسان چھُ یَژھان کہِ یہِ مُقدس رٮ۪تھ کَرٕ بہٕ اِختِتام پذیٖر تِتھ کٔنۍ کہِ اِجتِمٲعی طور سَپدَن دُعا، اِجتِمٲعی طور سَپدَن توبہٕ استغفار، مگر افسوس صد افسوس اگرچہِ سٲنۍ جذبات مجروٗح چھِ مگر اِنشاء اللہ سٲنۍ ہمدَت چھَنہٕ پَس کینٛہہ، یِم چھِ پانے وَنان اَکھ چیٖز کَران اَکھ چیٖز، دۄہَس راتَس چھِنہٕ آسان تھکان کینٛہہ تقریٖرَن منٛز، بیانَن منٛز، میٖڈیاہَن منٛز کہِ ہے حالات ہَسا گٔے بہتر، حالات ہَسا گٔے ٹھیٖک، حالات ہَسا گٔے کیٛاہ تام، نیا کشمیٖر، بدام، بدل بدل دٔلیٖل، مگر حقیٖقت چھِ یہِ کہِ بار بار چھُ مُسلمانَن ہُنٛد یہِ مرکز، کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ بٔڑ عبادت گاہ یِوان بنٛد کَرنہٕ، افسوس اَتھ کیٛاہ کَرو، بہرحال أسۍ چھِ یَتھ کَتھ پٮ۪ٹھ یقیٖن کہِ ہر کانٛہہ چیٖز چھُ اَز طرفہِ حضرتی أتھۍ منٛز آسہِ بہتری سان ہٮ۪متَس، صبرَس تہٕ بیٚیہِ اِستِقامَتَس چھِ کٲم ہیٚنۍ اِنشاء اللہ، سُمہٕ اِنشاء اللہ تُہۍ وٕچھِو کہِ بیٚیہِ گرٛزِ یہِ مٮ۪مبَر، بیٚیہِ گرٛزِ یہِ محراب رسول اللہ صلی اللہ علیہ وسلم، تہٕ یُس حق چھُ اَسہِ ترجُمٲنی ہُنٛد، حقٕچ کَتھ وَننُک، گۄڈنِکہِ جُمعہ ییٚلہِ بہٕ ژورِ ؤری ترٛووَس، ساڑِ ژورِ ؤری پَتہٕ مےٚ کیٛاہ ووٚن تۄہہِ کہِ یہِ مٮ۪مبَر، یہِ محراب چھُ حقُک ترجُمان اِنشاء اللہ، سانٮ۪ن بُزرگَن ہٕنٛز رِوایت روٗزمٕژ چھےٚ، شہیٖدِ مِلتہِ سٕنٛز، مہاجرِ مِلتہِ سٕنٛز، یا تَمہِ برونٛٹھ پیشرو میٖروایزیٖنَن ہِنٛز، کہِ حق و صداقتٕچ کَتھ روزو أسۍ وَنان، یِم زَن ارباب اقتدار چھِ چاہے تِمَن پَسنٛد ییٖتَن یا مَت ییٖتَن، حق چھُ حق، حقٕچ روزو أسۍ اِنشاء اللہ ترجُمٲنی کَران، اللهم سلمنا وسلم ديننا وسلم ايماننا وسلم اسلامنا واجعل اخر كلامنا من الدنيا شهادة لا اله الا الله.